حضرت ام المؤمنین طیبہ طاہرہ زاہدہ عابدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، پایہِ بوٚڑ نبی چھُ مےٚ نِش آرام ترٛٲوِتھ۔ سبحان اللہ۔ کیٛاہ ترٛٲوِتھ؟ اللہ اللہ، تہجدُک وقت ووت۔ عائشہ صدیقہ فرماوان، دپان، تہجدُک وقت ووت۔ میون محبوب درٛاو بستر منٛز تہجد نماز پرنہٕ خٲطرٕ، مگر درٛامٕتۍ کمہِ آیہِ؟ عائشہ فرماوان، دپان، وار وار، وار وار، وار وار، زور نسا کینٛہہ، بستر نہٕ تھوٚد کینٛہہ، آرام سان درٛاو نٮ۪بر۔ ییٚلہِ وۄنۍ نٮ۪بر اوس نیرُن، نالان اوس لاگُن، کٲشِر پٲٹھۍ بوٗٹھ یا چپٕنۍ۔ عائشہ دپان، بہٕ گٔیَس اچانک، چشمانِ مبارک گٔیم یَلہٕ۔ مےٚ وُچھ نا رحمتن للعالمین درٛامٕتۍ بستر منٛز نٮ۪بر۔ وَن سا ییٚلہِ نٮ۪بر درٛاو، نالان چھُ لاگُن، دپان، مےٚ درٛاو تاجدارس نظر، نہ چھُس بوٗٹھٕے لٲگِتھ، نہ چھَس چپنی لٲگِتھ۔ مےٚ دِژ کرٛٮ۪کھ میانہِ محبوب، ووٚنُم، یا پان نہ چھِ چپنی لٲجمٕژ، نہ چھُن بوٗٹھٕے لوگمُت، نہ حض دٔلیٖلَے تہٕ دٔلیٖل کیٛاہ؟ او جوانو، او میانیو نکاح کرن والیو بایو بزرگو، تلہ یوٚے تبرُک کھنی تو گرٕ سۭتۍ۔ کیٛاہ پتہ کر کھس ممبرس، مگر یہِ کتھ چھِ نبی تاجدار، اتھ کتھِ دِ دِلس منٛز جاے۔ حضور اوس فرماوان، عائشہ، محبوبن لوگوٕ کیازِ نہٕ چپٕنۍ یا؟ حضور فرماوان، اے حمیرا، اے حمیرا، بہٕ کتہِ لاگے، بہٕ کتہِ لاگے؟ دوٚپُن، محبوبو، راز کیٛاہ؟ دوٚپُن، ژٕ ٲسٕکھ نا ٹٲٹھ گرٕ واجِنۍ، ژٕ ٲسٕکھ نا شۄنٛگِتھ۔ مےٚ دوٚپ، اگر زرٕ بوٗٹھ لاگہٕ، چپٕنۍ لاگہٕ، تتھ ما گژھِ پکنہٕ سۭتۍ آواز تہٕ چٲنِس آرامس ما واتٮ۪م خلل؟ نہ تٔنِو توٚر سمجھی۔ دوٚپُن، ام المومنین، مےٚ دوٚپ، اگر چپٕنۍ یا بوٗٹھ لاگہِ، خبر آواز ما نیرٮ۪س، چٲنِس آرامس ما واتہِ خلل۔ مےٚ لوگُے کھۄر ننہٕ وورُے پکُن۔ مےٚ دوٚپ، میانہِ گرٕ واجنہِ گژھِ نہٕ آرامس خلل واتُن۔ ہتا ژےٚ چھے لُکہٕ ہٕنٛدٮ۪ن قرض دارن سۭتۍ لڑٲے گژھان، ژےٚ چھے گرِ نٮ۪بر دوستن سۭتۍ لڑٲے گژھان۔ امہِ لڑایہِ ہٕنٛز سٲرٕے شرارت چھِ زنانہِ وسان۔ اہن، یتھ سماجس منٛز چھا یِمن میانٮ۪ن ماجن تہٕ بیٚنٮ۪ن یِہوٚے قدر؟ ژٕ کُسُکھ گوٚوُکھ یِمن کھرٛٮ۪کھ کرن وول، بلکہِ یِمن دیُت عزت مدینہٕ کیٛاہ گن محمد رسول اللہ۔ نہ گژھِ چانہِ زبٲنۍ سۭتۍ بیٚیِس تکلیف واتُن، نہ گژھِ چانہِ اتھٕ سۭتۍ بیٚیِس۔ بڑِ وَن، بڑِ وَن، نہ گژھِ چانہِ اتھٕ سۭتۍ۔ اللہ اللہ، زمان چھُ چلان، امیر المومنین سیدنا صدیق اکبر۔ ہے خدایا، ٹائم چھُنہ یپٲرۍ تیز پکان۔ کٔمۍ سُنٛد زمان چلان؟ وۄنۍ رَٹہٕ بہٕ آرام سان، اختصار سانٕے۔ عمر فاروق رضی اللہ تعالیٰ عنہ کوٚر مشورٕ، مےٚ کوٚر روٗزیو سٲری رٕژ کتھ وَن۔ دوٚپُن، بہٕ کرٕ ملاقات حضرت سیدنا صدیق۔ دَپان، ییٚلہِ بہٕ گوٚوُس، اَمہِ ساتہٕ چھُ ابو بکر اندر ژومُت یا کتٮ۪ن، أمِس ٲس ٹیبلا اکھ، کیٛاہ اوس؟ اتھ ٹیبلس پٮ۪ٹھ اوس ناو لیکھِتھ۔ مےٚ کُن تھٲیِو توجہ سٲری، یہِ چھَنہٕ اَسہِ کاپی ورُق مثال، اتھ ٲسۍ کالم بنٲیِتھ، ڈبہٕ ترٛےٚ، کٔژ؟ مےٚ کُن توجہ۔ أکِس ڈبس منٛز چھِ لیکھِتھ یِم حض مدیٖنس منٛز مۄنجہِ خاتوٗن، بیوہ خاتوٗن، آمہ خاتوٗن، یِہُنٛدُے ناو۔ چھِنہ کالمن منٛز لیکھان، أکِس منٛز چھُ یِہُنٛدُے ناو، دوٚیمِس منٛز چھِ لیکھِتھ یِہُنٛد ایڈرس، یِمن کتٮ۪ن چھُ جھونپڑی، کتہِ چھِ یِم، کٔژ؟ ترٛیٚیمِس کالمس تہِ چھِ لیکھِتھ، کٔمۍ صحابین چھِ رٔٹمٕژ ذمہٕ دٲری یِہنٛدِ گرٕچ، بہٕ کرٕ صفٲیی تہٕ بہٕ تھاوٕ یِمن سٲرٕے کٲم کٔرِتھ۔ فاروق اعظمن یہِ دوٚپُن، خدایا، مےٚ چھَنہ اَمہِ لِسٹٕچ پَیی۔ یہِ گوٚو ناو پَران، ییٚمۍ چھِ رٔٹمٕژ، ییٚمۍ چھِ رٔٹمٕژ۔ یہِ گوٚو ناو پَران، أمۍ رٔٹ اَکھ خاتوٗن سُنٛد ناو لوٚبُن۔ کیٛاہ؟ مٔنٛڈ خاتوٗن آمہ۔ ایڈریس چھُ تیٚلہِ، مگر یورٕ چھُ یہِ خٲلی۔ اتھ چھنہٕ یہِ ذمہٕ دٲری لیکھِتھ کینٛہہ، أمۍ سٕنٛز ذمہٕ دٲری کٔمۍ چھِ؟ فاروق اعظمن تُل ناو، نوٹ کوٚرُن، دوٚپُن، "وَل، أمۍ سٕنٛز ذمہٕ دٲری رَٹہِ فاروق اعظم۔" اللہ، خیرٕچ اُمید، شر گژھِ نہٕ بنُن۔ میانیو عزیزو، میانیو بزرگو، ییٚلہِ نمازِ فجر ووت، امیر المومنین ابو بکر صدیقن پرنٲو فجر نماز۔ ییٚلہِ فجر نماز پٔرٕن، عمر فاروقن پھِر سلام، ووٚتھ تہٕ درٛاو۔ دوٚپُن، بہٕ کرنا تٔمِس آمہ خاتوٗنہِ کٲم۔ ییٚلہِ دروازس تل ووت، دروازٕ وویُن۔ اورٕ گٔے، کیٛاہ دٔلیٖلہ؟ دٔپیَس، أسۍ آے تُہنٛدِ جھونپڑی صفٲیی کرنہِ۔ أنٛدرٕ گٔے آواز، ہتا یِوَن والیو، واپس نیر، واپس نیر۔ دوٚپُن، صفٲیی کرنا، کٲم کرنا۔ دوٚپُن، کُس تانے آو، سُے درٛاو۔ فجرنٕے چھُ کُس تام آمُت، تٔمۍ کٔر کٲم تہٕ سُہ۔ ہتا ییٚلہِ عمر فاروق رضی اللہ تعالیٰ عنہ حال ووٚن، دوٚپُن، یہِ گٔیو نمازِ فجر پتہٕ، پگاہ گژھِ نمازِ فجر برونٛٹھٕے۔ ییٚلہِ دوٚیِم دۄہ ووت، دروازس تل ووت، فجر نمازِ برونٛٹھٕے گوٚو، دروازٕ وویُن، دوٚپُن، کٕم چھِو؟ دوٚپُن، بہٕ آوُس کٲم کرنہِ۔ دوٚپُن، واپس گوٚو، کُس تانے آو، تٔمے مۄکلو کٲم کٔرِتھ۔ تہٕ جوانو، بوز، بوز، ییٚلہِ فاروق اعظم تٔمِس دۄہہِ تہِ واپس درٛاو، دوٚپُن، پگاہ چھُ تہجدُک وقت۔ بہرحال، یہِ چھُ زیوٗٹھ واقعہ، ہُپٲرۍ چھُ ٹایم، یَتھ منٛز چھُ مےٚ بارہا چھُ مےٚ گژھان ٹایم نہ زیادَے پہن۔ مُلٲزِم طبقہٕ چھِ آسان، بارہا آیہِ مےٚ اَتھ پٮ۪ٹھ گُزٲرِش کرنہٕ، بہٕ چھُس نہٕ پَتہٕ کنٹرول گژھان اَتھ۔ بہرحال، بہٕ چھُس معٲفی منٛگان، انشاءاللہ نوٚو جمعۃ المبارک کرٕ بہٕ یہِ مُکمل واقعہٕ، تی انشاءاللہ۔ ٹایم گوٚو زیادَے پہن، 2-5 مِنٹ، 20 مِنٹہِ پٮ۪ٹھ اوسُس بہٕ بنٛد کران۔ دروٗد چھُ آسان، دُعا چھُ آسان۔ پٔتمہِ جمعہ تہِ آو نہٕ دُعا کرنٕے۔ واریاہ ووٚن، دوٚپُکھ، اَسہِ حظ چھِ اُمید آسان دُعاہٕچ، اَسہِ حظ چھِ پَے غٲب دان چھُ، خۄدا چھُ زانن وول، مگر اَسہِ چھِ آسان اُمید، کانٛہہ نتہٕ کانٛہہ چھُ آمیٖن کرن وول۔ بہرحال، تِمن چھِ آش آسان یَتھ جمعس پٮ۪ٹھ۔ اگر اللہ پاکن یوٚژھ نوٚو جمعۃ المبارک کرُن مُکمل، تی یا؟ تُہۍ کٔروا کٲم کر مۄکلیو، وۄنۍ ٲسوا تُہۍ سُلہِ سُلہِ یِوان مسجد؟ میون رۄب تھٲینو تُہۍ سلامت۔ صلی اللہ علیک یا رسول، وسلام علیک۔ نسیمہ گژھ دوا مدینس منٛز، یہِ دِل میون کر فدا مدینس منٛز۔ 400 رۄپیہِ آو، بِلکُل چھُ مےٚ یاد۔ أمۍ صٲب یِمو دیُت مےٚ تہِ ہدیہِ۔ راتھ ہا۔ شہرِ بطحا تہٕ بیٚیہِ شہرِ مدینہ، سِرِ قدرت چھُ اتھ مدینس منٛز۔ یا رسول اللہ۔ خدایا سون جمع گژھُن قبول، مولا سون سمُن کر قبول۔ ربا از دٲدۍ لدن دادٮ۪ن دوا، از دٲدۍ لدن دادٮ۪ن دوا، از ملکِ کشمیر کٮ۪ن بیمارن شفا، از سٲیِل بیمارن شفا، از زٲیِل بیمارن شفا۔ یتھ جماعتس منٛز یِم بیمار تِمن شفا، یِم دوٗر نزدیٖک پٮ۪ٹھ بیمار آمٕتۍ، یا ربا تِمن شفا۔ مولا یہِ سٲرٕے جماعت کرُن آباد۔ خدایا یس یہِ حاجت تس روا، مٲلۍ وتہِ ماجہِ وتہِ بٲے بیٚنہِ اولاد۔ ربا ییٚمِس یہِ درٛامُت از کر سُہ مغفرت، از کرُکھ قبر پُرنوٗر۔ بوٚر، از کرُکھ قبر بوٚرنو۔ رۄبا، یِم دوٗر گامو پٮ۪ٹھ یور آمٕتۍ، رۄبا، یِہُنٛد یُن کر قبوٗل۔ مولا، یِمن چھے آش یقیٖن آسان، أسۍ گژھو مرکزی جامع مسجد۔ گۄڈٕ دِمو صدر صٲبس سۭتۍ مِنٹ زٕ، اَمہِ پتہٕ کرو بیٚیہِ دُعا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ مےٚ چھِ گُزٲرِشات کینٛہہ۔